اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ سپتمبرُک 30 تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر، Government SSA Primary School چھپرن۔ ٹاٹھیو بچو، آز پرناو بہٕ وٕنکیٚنَس ترٛیٚیِمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ گوٚبرو، یُس سون أزیُک سبق چھُ، سُہ چھُ ماحول تھٲوِو صاف۔ پَنُن، یعنی کہِ یُس پَنُن اوٚنٛد پوٚک، پَنُن ماحول چھُ گوٚبرو، یہِ تھٲوِو سُہ صاف۔ تہٕ پَتہٕ چھِ کینٛہہ لفظ یَتھ دِتھ، یِم جایہِ گوٚو گوٚبرو گۄڈٕنٮ۪تھ اَسہِ ژھٮ۪ٹھ، یہِ گوٚو ژھۄٹھ، یہِ گوٚو اوٚنٛد پوٚک، یہِ گوٚو ہۄژان۔ گوٚبرو، گۄڈٕنٮ۪تھٕے اگر أسۍ وٕچھو، ماحول تھٲوِو صاف، یہِ چھُ سٲنِس سبقَس ناو۔ یعنی کہِ پَنُن ماحول تھٲیِو صاف، پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ ژھٮ۪ٹھ، ژھٮ۪ٹھ گوٚو گوٚبرو، ییٚلہِ أسۍ کینٛہہ کھٮ۪وان چھِ، پَتہٕ چھِ أسۍ تہِ ژھٮ۪ٹھ وٮ۪ٹھ روزان سُہ۔ ژھۄٹھ، ژھۄٹھ گوٚو گوٚبرو، ییٚلہِ أسۍ یِہوٚے گَرَس منٛز ژھۄٹھ چھِ نیران، کاکَذ ٲسۍتَن، بیٚیہِ کینٛہہ ٲسۍتَن، یعنی کہِ یِمَن سُہ گوٚو ژھۄٹھ۔ اوٚنٛد پوٚک گوٚو گوٚبرو پَنُن اوٚنٛد پوٚک، پَنُن، یعنی کہِ اورٕ یورٕ ژۄنوَے پاسو۔ ہۄژان، ہۄژان گوٚو گوٚبرو یُس سڑان چھُ، خراب چھُ گژھان، یعنی کہِ ختم چھُ گژھان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس اوٚنٛد پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ زٔمیٖنَس چھُنہٕ فصل وۄپدان۔ گرمی چھِ ہُران۔ ماحولَس چھِ واریاہ دُشمَن، مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ۔ اَمہِ سۭتۍ چھِ ہوا آلوٗدٕ گژھان۔ گوٚبرو، یوٚتَنتھٕے پَرو أسۍ أزیُک سبق۔ ماحول تھٲوِو صاف۔ گوٚبرو، ماحول تھٲوِو صاف مطلب گوٚو ماحول، پَنُن أنٛدۍ پوٚک، پَنُن ماحول، پَنُن ہوا، پَنُن آب، پَنُن یہِ آب، یہِ کیٛاہ تھٲیِو گوٚبرو صاف۔ پَنُن گَرٕ، پَنُن اوٚنٛد پوٚک تھٲیِو صاف۔ ژھٮ۪ٹھ، ژھٮ۪ٹھ گوٚو گوٚبرو، ییٚلہِ أسۍ کینٛہہ کھٮ۪وان چھِ، پَتہٕ چھِ تہِ ژھٮ۪ٹھ روزان پَتھ کُن سُہ۔ ژھۄٹھ گوٚو گوٚبرو، ییٚلہِ أسۍ گَرَن منٛز گَرٕ لَژھ وَژھ ہُہ یہِ چھِ نیران سُہ۔ اوٚنٛد پوٚک گوٚو گوٚبرو، أنٛدۍ پٔکۍ۔ ہۄژان گوٚو گوٚبرو، یُس چیٖز سڑان چھُ۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ گوٚبریو، صحت مند روزنہٕ خٲطرٕ ہسا چھُ اَسہِ ضروٗری کہِ اَسہِ گژھِ آسُن صاف ماحول۔ اَدٕ روزو أسۍ صحت مند۔ کیٛاہ روزو؟ اَدٕ صحت مند۔ ماحول گوٚو اوٚنٛد پوٚک۔ گوٚبرو، ماحول کَتھ وَنان چھِ أسۍ؟ ماحول چھِ وَنان أنٛدۍ پٔکِس۔ چھا سا گوٚبریو؟ سٲنِس اوٚنٛد پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ گوٚبرو، سٲنِس أنٛدۍ پٔکِس منٛز کیٛاہ أسۍ وٕچھو؟ اَسہِ أنٛدۍ پٔکۍ چھِ آب، چھُ اَسہِ أنٛدۍ پٔکۍ ہوا چھُ، موسم چھُ، کُلۍ کٔٹۍ چھِ۔ گوٚبرو، یِم ہسا گٔے سون أنٛدۍ پٔکۍ۔ ماحول ڈنجہِ نہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ گوٚبریو، اگر نہٕ أسۍ ماحول ڈنجہِ تھاوو، واریاہ مسلہٕ گژھن پٲدٕ۔ یعنی کہِ اگر أسۍ یہِ ماحول خراب کرون، واریاہ مسلہٕ گژھن پٲدٕ۔ کیٛاہ سنا گژھن؟ ہوا تہٕ آب چھُ ناصاف گژھان۔ گوٚبریو، ہوا تہٕ بیٚیہِ آب چھِ ناصاف۔ ییٚلہِ ہوا تہٕ آب گوٚبریو ناصاف گوٚو، تِمن مطلب گوٚو أسۍ ہٮ۪کو واریاہن بٮ۪مارٮ۪ن منٛز کیٛاہ گٔژھِتھ؟ گِرفتار گٔژھِتھ۔ تہٕ ہوا تہٕ آب، ییٚمہِ ساتہٕ أسۍ پَنُن ماحول تھاوو صاف، یعنی کہِ ییٚلہِ أسۍ آب، تیٚلہِ روزِ سون آب تہِ صاف تہٕ سون ہوا تہِ صاف۔ چھا سا گوٚبریو؟ زٔمیٖنَس چھُنہٕ فصل وۄپداوان۔ گوٚبریو، ییٚلہِ ماحول خراب گژھِ، زٔمیٖن چھُنہٕ فصل تہِ وۄپدان کینٛہہ۔ گوٚبریو، اگر ہسا أسۍ تُلو گَریُک موم جام چھِ أسۍ اَنان، پَتہٕ تِم تُلو لَگاوو نٮ۪بَر دٲرِتھ یِتھَے پٲٹھۍ، یہِ گژھِ کَتھ منٛز گوٚبریو؟ زٔمیٖنَس منٛز۔ زٔمیٖنَس منٛز چھِنہٕ یِم سَڑان کِہیٖنۍ، تہٕ سون یہِ زٔمیٖن چھِ کیٛاہ بَنان؟ بنجر، اَتھ چھِنہٕ بَنان کِہیٖنۍ۔ گرمی چھِ ہُران۔ اگر نہٕ أسۍ ماحول تھاوو صاف کِہیٖنۍ گوٚبرو، گرمی ہُرِ۔ یعنی کہِ کارخانَن ہُنٛد دُہ ییٚلہِ زیادٕ گوٚو، گاڑٮ۪ن ہُنٛد دُہ ییٚلہِ زیادٕ گوٚو، ماحول گوٚو گنٛدٕ، اَمہِ سۭتۍ چھُ گوٚبرو یہِ ماحولُک ڈنجہِ، یُس یہِ توازُن چھُ گوٚبرو، یہِ چھُ راوان تہٕ گرمی چھِ ہُران۔ ماحولَس چھِ واریاہ دُشمَن۔ یُس یہِ گوٚبرو سون یہِ ماحول چھُ، اَتھ چھِ واریاہ دُشمَن۔ کُس کُس سَنا چھُ دُشمَن؟ مِثال وٕچھتو تُہۍ، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ۔ گوٚبرو، یُس کارخانَن منٛز دُہ چھُ نیران، یا گاڑٮ۪ن منٛز چھُ نیران، یا سیرِ بَٹھَن ہٕنٛدۍ چِمنیو کِنۍ یُس دُہ نیران چھُ، اَمہِ سۭتۍ چھُ ہوا اولوٗد گژھان۔ گوٚبرو، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ہوا اولوٗد۔ ییٚلہِ یہِ ہوا اولوٗد چھُ گژھان، تہٕ أسۍ چھِنہٕ ہٮ۪کان پَتہٕ گوٚبریو تیٚلہِ پٮ۪تھ کیٛاہ؟ بٮ۪مار۔ چھَنہٕ سا گوٚبرا؟ چلو بہٕ دِمو تۄہہِ بیٚیہِ اَکھ طریٖقہٕ۔ ماحول تھٲوِو صاف۔ ژھٮ۪ٹھ، ژھۄٹھ، اوٚنٛد پوٚک ہۄژان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ ماحول گوٚو اوٚنٛد پوٚک۔ سٲنِس اوٚنٛد پٔکِس منٛز چھِ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بیترِ یِوان۔ ماحول ڈنٛجنہٕ روزنہٕ سۭتۍ چھِ واریاہ مسلہٕ پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان۔ زٔمیٖنَس چھِنہٕ فصل بَوان۔ گرمی چھِ ہُران۔ ماحولَس چھِ واریاہ دُشمَن، مثلاً کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ، اَمہِ سۭتۍ چھُ ہوا اولوٗد گژھان۔ چھا سا ٹاٹھیو بچو؟ چلو، آز پَرو أسۍ یوٚتُے۔ صُبحَس سَمکھو أسۍ بیٚیہِ۔ ضروٗر بِہِو خۄدایَس حوالہٕ۔ خۄدا کٔرِنو پَنٕنۍ رٲچھ۔ خۄدا حافظ۔